گایز آز چھ اسہِ گژھُن ہاسپِٹل بڈگوم ابن سینا ہاسپِٹل تِکیازِ دوٚپُکھ ژےٚ چھِ یِتھ کٔنۍ سٔرجٔری کَرٕنۍ پَتہٕ دِمو ڈی ایڈ دِیُت تِمو أزیُک. تُہۍ وٕچھِو موسم کیاہ چھُ وٕنکیٚس. او ہو اَنہِ گاٹہٕ ژےٚ اَنٛد ہیٚتھ. اوٚتانۍ پٮ۪ٹھ اوس زیادٕ شیٖن پیٚوان، اَلبتہ وٕنکیٚس چھُ تھوڑا سا کَمٕے پیٚوان، تیوٗت سَمکھ نہٕ کِہینۍ. تو گایز ٹیسٹ ویسٹ کٔرۍ اَسہِ سٲری ییٚتیٚنَتھ، وۄنۍ کَرو أسۍ کٲم، وۄنۍ تھٲو مےٚ وردی بیترِ لٲگِتھ. وردی وٕچھِو تُہۍ، وردی چھِ أنٛدٕرۍ کِنیٚتھ نیٖج لٲگِتھ، یُتھُے پَتہٕ ژانن سٔرجٔری کَرنہِ. تَمہِ ساتہٕ کَرو کٲم، تَمہِ ساتہٕ تھاوو یِم پَلو کٔڑِتھ. السلام علیکم ورحمۃ اللہ وبرکاتہ، ویلکم بیک ٹو مائی نیو ویڈیو. آئی ہوپ کہ سب اچھے سنگا اور مزے میں ہوں گے. تو گائز کرتے آج کا یہ پیارا سا ولاگ سٹارٹ اور کرتے آپ لوگ کو اپنے چینل پہ ویلکم. تو میں ہوں آپ کا بھائی راسک رشید. تو اگر آپ یہ آج کا ولاگ فیس بک پیج پہ دیکھتے تو فیس بک کو فالو ضرور کرنا، اور اگر یوٹیوب چینل پہ دیکھتے تو یوٹیوب چینل بھی سبسکرائب ضروری کرنا. تو اب ہم دیکھتے ہیں کہ کیا رہے گا آج کا دن کا پروسیس. A few moments later. تو گایز آز چھِ اَسہِ گژھُن ہاسپِٹل بڈگوم ابن سینا ہاسپِٹل، تِکیازِ ییٚلہِ بہٕ پٔتمہِ لَٹہِ ڈاکٹرس نِش گٔیَس، تَتہِ بہٕ اوسُس تھوڑا سا بیمارٕے، پَتہٕ گٔے نہٕ فرق تہِ کِہینۍ. پَتہٕ ووٚن تِمو دوٚپُکھ ژےٚ چھِ یِتھ کٔنۍ سٔرجٔری کَرٕنۍ، پَتہٕ دِمو ڈی ایڈ دِیُت تِمو أزیُک، تہٕ وۄنۍ چھِ آز کَرٕنۍ کٲم، وۄنۍ چھِ گژھُن آز ہاسپِٹل، تَتہِ کَرو سٔرجٔری. تہٕ پٮ۪ٹھٕ چھِ نیٚبٕرۍ کِنیٚتھ یوٗت موسم خراب کہِ خۄدا یہِ چھِ زانان. اوترٕ پٮ۪ٹھ اوس اَصٕل تاپھ آسان، اَلبتہ آز چھُ یوٗت شیٖن وَسان، نٮ۪بر کُن چھُنہٕ ہٮ۪کان اِنسان نیٖرتھٕے. وۄنۍ کَرو کٲم، رَٹو یِتھَے کٔنٮ۪تھ کینٛہہ چھٔتٕر ؤتٕر تہٕ گژھو. باقٕے پنٛنٮ۪ن دُعاہن منٛز تھٲیزیو یاد، اِنشاء اللہ جلدی گژھو ٹھیٖک گژھٕنۍ. باقٕے ییٚلہِ تُہُنٛد دُعا آسہِ تہٕ تیٚلہِ چھِنہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن. اگر چَنلہِ پٮ۪ٹھ وٕنہِ تہِ نٔے چھُ، چَنل کٔرۍزیو سَبسکرٛایب، فیس بُک پیج کٔرۍزیو فالو. کَرو وۄنۍ کٲم، گژھو وۄنۍ ہاسپِٹل تہٕ وٕچھو کیٛاہ وَنان. فِلحال تھاوو وۄنۍ ٹٮ۪سٹ وٮ۪سٹ کٔرِتھ تہٕ پَتہٕ مہ کَرَن شام کہِ ٹایمہٕ سٔرجٔری، تہٕ نیرو وۄنۍ جلدی جلدی تِکیٛازِ پَتہٕ گژھِ ژیر. اَسہِ اوس گژھان صُبحٕچ نَیہِ تہٕ وٕنکیٚس بَجے برابر 11:45، سُلے آسہِ ہا درٛامٕتۍ، اَلبتہ نیٚبٕرۍ کِنۍ چھُ موسم خراب، اَمہِ موٗجوٗب درٛاے نہٕ سُلے کِہینۍ. تہٕ وۄنۍ کَرو کٲم، نیرو تہٕ گایز فاینلی درٛایہِ أسۍ گَرِ. تُہۍ وٕچھِو موسم کیٛاہ چھُ وٕنکیٚس. او ہو اَنہِ گاٹہٕ ژےٚ اَنٛد ہیٚتھ. اوٚتانۍ پٮ۪ٹھ اوس زیادٕ شیٖن پیٚوان، اَلبتہ وٕنکیٚس چھُ تھوڑا سا کَمٕے پیٚوان، تیوٗت سَمکھ نہٕ کِہینۍ. شِنَس مےٚ باسان شِنہٕ ٲنٛٹھ ڈۄڈ ٲنٛٹھ آسہِ ہُتہِ پٮ۪ٹھ سَمیمٕژ، اَلبتہ یہِ تہِ مۄکلہِ جلدی تِکیٛازِ یہِ چھُ آبہٕ شیٖن. اَمہِ آیہِ چھِ وٕنکیٚس اَتھ واو، مےٚ چھُ باسان چھٔتٕر گژھِ نہٕ وٕڑتھٕے گژھٕنۍ واپَس رٮ۪تھ، یوٗت چھِ اَکھ اَکھ دَگ چھِ اَتھ یِوان. اَلبتہ تھپھ چھُس اَتھ بہٕ کٔرِتھ. اَکھ چھٔتٕر أنۍ مےٚ اوٚتانٮ۪تھ، یُتھُے بہٕ گَرِ نِش درٛاوُس کٲم گٔے واو یِتھَے کٔنۍ ٲسۍ تھوڑا سا ژھٹھ زیادٕ، تَتھ گٔے کہِ یِم پھٕٹۍ یِم کَمرِ آسہٕ تَتھ، یِم تہِ گٔے تَتھ پھٕٹِتھ. وۄنۍ چھُس بہٕ دَپان وۄنۍ گژھِ نہٕ ییٚتہِ پھٕٹٕنۍ، وۄنۍ کَرو کٲم، وۄنۍ گژھِ ییٚتٮ۪ن گٲڑۍ بَنٕنۍ جلدی. اگر نہٕ تہٕ تیٚلہِ چھِ اَسہِ پیٛارُن کَم سے کَم 10-15 مِنٹَن پَتہٕ ییٚتی. پٮ۪ٹھ چھِ أمِس سۄ تۭر چھےٚ واریاہ زیادٕ. تُہۍ وٕچھِو موسم کیٛاہ چھُ. او ہو ہو سون مین روڈ ییٚتٮ۪ن، اَلبتہ ییٚتٮ۪ن کانٛہہ گٲڑی گژھان وٕنکیٚس اَتھ نظرِ، مےٚ چھُ باسان تِم چھِ سٲری آز چھُٹی پٮ۪ٹھ، تِکیازِ تِمو ما چھِ اَسہِ شِنٕچ چھُٹی مَنٲومٕژ آز. تو فاینٔلی وٲتۍ أسۍ سومو سٹینڈَس نِش، ہُتہِ پٮ۪ٹھ آیہِ أسۍ ماروتی منٛز یوٚتَن تانۍ، ییٚتٮ۪ن کَرو کٲم، ییٚتٮ۪ن کھسو وۄنۍ سوموَس منٛز. تو گایز فاینٔلی وٲتۍ أسۍ یور ابن سینا ہاسپِٹَل. اَلبتہ مےٚ چھُنہٕ تَران فِکرے، وٕنہِ چھُس بہٕ اور واتنٕے، بہٕ چھُس ییٚتہِ پٮ۪ٹھ کھۄژان، خبر بہٕ کیٛاہ آسہِ کھۄژان. وۄنۍ کَرو کٲم، اَژو اَنٛدَر تہٕ وٕچھو وۄنۍ کیٛاہ وَنان یِم اَتہِ. تو گٔے أسۍ فاینٔلی وٲتۍ أسۍ وٕنکیٚس اَتھ یور ابن سینا ہاسپِٹَل. اَلبتہ ییٚتہِ چھِ یِم وَنان، دَپان چھِ ییٚتہِ سٲری بٮ۪ڈ فُل گٔمٕتۍ، تِکیٛازِ اَسہِ اوس صُبحٲے سُلے یُن 9 بَجے، موسم اوس خراب تہٕ اَمہِ موٗجوٗب آیہِ ژیر. وۄنۍ کوٚر اَسہِ ڈاکٹر صٲبَس فون تہٕ سُہ چھُ وَنان تُہۍ کٔرِو کٲم، تُہۍ یِیِو آمنا ہاسپِٹَل نَوگام تہٕ تٔتی کَرو. وۄنۍ کَرو کٲم، گژھو ییٚتہِ پٮ۪ٹھ توٗرۍ، تِکیٛازِ ییٚتہِ چھِ بٮ۪ڈ سٲری فُل، بَدقٕسمٔتی چھےٚ سانہِ میٛانہِ وٕچھِ پرٛٮ۪تھ کینٛہہ گژھان فُل تہٕ وۄنۍ چھَنہٕ ییٚتِچ کَتھٕے یِمَن بٮ۪ڈَن ہِنٛز. تہٕ وۄنۍ کَرو کٲم، وۄنۍ گژھو توٗرۍ آمنا ہاسپِٹَل تہٕ تٔتی وٕچھو وۄنۍ کیٛاہ حِساب روزِ. تو گایز فاینٔلی درٛاے أسۍ اَتہِ ہاسپِٹَل، ییٚتہِ ابن سینا ہاسپِٹَل. ییٚتہِ پٮ۪ٹھ کَرو کٲم، وٕچھو وۄنۍ گٲڑۍ گژھِ بَنٕنۍ. فِلحال وٕچھِو تُہۍ ییٚتہِ تہِ چھَنہٕ گٲڑۍ بَنان کُنہِ کِنتھٕے، تَتھ چھُ روٗد پٮ۪وان زَبردَس. وٕچھو پَلوَن کیٛاہ گوٚو روٗدٕ سۭتۍ، پٮ۪ٹھٕ سۭتۍ چھٔتٕر ؤتٕر تِم تھایہِ مےٚ گَرے أتھۍ أتی دُکانسٕے پٮ۪ٹھ. مےٚ چھِ پھیران مےٚ کیٛازِ آیہِ نہٕ تِم تہِ سۭتۍ کِہیٖنۍ، وۄنۍ ہے گٲڑۍ یی ہا جلدی، کھَسہٕ ہاو گاڑِ تہٕ گژھٕ ہا توٗرۍ. تو فاینٔلی وٲتۍ أسۍ وٕنکیٚس اَتھ یور حیدرپوٗرہ ابن سینا. ییٚلہِ أسۍ درٛاے ہاسپِٹَل، تَتہِ بَنے یِتھَے کٔنٮ۪تھ لوکَل گٲڑۍ، تٔمۍ سۭتۍ دیُت اَسہِ اَتھٕ، تٔمۍ ترٛٲے ییٚتٮ۪ن، تہٕ اَمے موٗجوٗب وٲتۍ أسۍ جلدی جلدی، نَتہٕ اوس روٗدَس منٛز تٔتی پیٛارُن. تو گایز فاینٔلی وٲتۍ أسۍ وٕنکیٚس اَتھ یور آمنا ہاسپِٹَل نَوگام.
وۄنۍ آو توٗرۍ تو گٔے أسۍ کارڈ واڈ بنوو اَسہِ ییٚتٮ۪ن ایڈمِٹ کارڈ وۄنۍ چھِ اَسہِ کٲم کَرٕنۍ ییٚتہِ پٮ۪ٹھ گژھو أسۍ ٹٮ۪سٹ کَرنہِ فِلحال کوٚر اَسہِ روٚٹ تِمو سٮ۪مپٕل ییٚتٮ۪ن تہٕ وۄنۍ چھُس بہٕ ییٚتی پیٛاران تہٕ 5-10 منٹ گٔژھِتھ وٕچھو وۄنۍ ٹٮ۪سٹ ٹٮ۪سٹ وٮ۪سٹ چھا ٹھیٖک اِنشاء اللہ آسَن سٲری ٹٮ۪سٹ ٹھیٖک تو گٔے أسۍ ٹٮ۪سٹ وٮ۪سٹ کٔرۍ اَسہِ سٲری ییٚتٮ۪نَتھ وۄنۍ کَرو أسۍ کٲم وۄنۍ تھوٚو مےٚ وردی بیترِ لٲگِتھ وردی وٕچھِو تُہۍ وردی چھِ أنٛدٕرۍ کِنٮ۪تھ نیٖج لٲگِتھ تہٕ وۄنۍ پٮ۪ٹھ لٲگمَس بیٚیہِ پَلو تِکیٛازِ تۭر چھےٚ یُتھُے پَتہٕ ژانَن سٔرجٔری کَرنہِ تَمہِ ساتہٕ کَرو کٲم تَمہِ ساتہٕ تھاوو یِم پَلو کٔڑِتھ فِلحال تھوٚو مےٚ وردی تہِ لٲگِتھ تَمہِ ساتہٕ تھٲے وَنان یِم پَتہٕ ساتہٕ تَمہِ ساتہٕ چھِ یِم پَلو کَڑنہِ ییٚتہِ وۄنۍ اگر تِمَے ییٚتہِ پَلو تھاوو لٲگِتھ تِکیٛازِ تۭر لَگہِ واریاہ زیادٕ پٮ۪ٹھ چھِ آز وَنٛدٕ چَلان وَنٛدٕ پٮ۪ٹھ چھِ اوترٕ پٮ۪ٹھ اوس توتہِ تاپھ آسان اَصٕل البتہ ییٚتہِ چھِ موسم خراب پٮ۪ٹھ چھِ مےٚ بہٕ چھُس کھۄژان خۄدایہِ چھُ زانان کیٛاہ وَنہٕ وۄنۍ وۄنۍ وٕچھو وۄنۍ کیٛاہ حِسابا روزِ کوٗتاہ ٹایم کیٛاہ مےٚ چھِ پٮ۪ٹھ کانٛہہ ژامٕتۍ یُتھُے بہٕ بوزان چھُس نہ سٔرجٔری مےٚ چھِ زنٛگَن منٛز زوٗج ژَلان تو گٔے أسۍ فاینٔلی آے أسۍ گَرٕ أسۍ ٲسۍ کَم سے کَم 4-5 دۄہَن ٲسۍ أسۍ 4 دۄہَن شاید ٲسۍ أسۍ ہاسپِٹَل تہٕ پَتہٕ دِژٕکھ چھُٹی تہٕ آے وۄنۍ گَرٕ تہٕ راتہٕ پٮ۪ٹھ ٲس واریاہ زیادٕ دَگ تہٕ ہیوٚک نہٕ اَمہِ موٗجوٗب ویٖڈیو بَنٲیِتھ کِہیٖنۍ تہٕ وۄنۍ گژھِ تھوڑا سا فرق تہٕ مےٚ دوٚپ وۄنۍ بَناوو ویٖڈیو اَمے موٗجوٗب اَتھ واریاہ نَفر ٲسۍ یِتھَے کٔنٮ۪تھ مٮ۪سٮ۪نجَرَس پٮ۪ٹھ مٮ۪سیج کٔرمٕژ راسِق بھایی کیٛاہ دٔلیٖل چھےٚ ہُہ یہِ تہٕ سارے مٮ۪سیج ہیٚکہِ نہٕ مےٚ وٕچھِتھ کِہیٖنۍ کَم سے کَم آسَن مےٚ اوسَن 500+ مٮ۪سیج چھےٚ مےٚ آمژٕ مٮ۪سٮ۪نجَرَس پٮ۪ٹھ تہٕ سارے وٕچھ نہٕ مےٚ کِہیٖنۍ مےٚ وٕچھ 5-6 گۄڈنٮ۪تھٕے پٮ۪ٹھ کَنٮ۪تھ یِم ٲسۍ تِم وٕچھ مےٚ تہٕ بہٕ چھُس تُہُنٛد شُکُر گُزار کہِ تۄہہِ کوٚروُ یوٗت دعا میٛانہِ خٲطرٕ تہٕ باقٕے دَپان اگر اِنسان خبر کوٗتاہ دَوا کھیٚیہِ تہٕ ییٖتِس کالَس نہٕ تَتھ دُعا آسہِ تہٕ تیٖتِس کالَس جلدی جلدی گژھِ نہٕ ٹھیٖک کِہیٖنۍ تہٕ الحمدُاللہ سٔرجٔری تہِ گٔے کَمپٕلیٖٹ ٹھیٖک روٗز سٔرجٔری باقٕے وۄنۍ کَرو کٲم اِنشاء اللہ وۄنۍ اَکہِ دۄیہِ دۄہ چھُ گژھُن چَک اَپ کَرنہِ تہٕ پوٗرٕ پٲٹھۍ گژھو ٹھیٖک تَمہِ پَتہٕ لاگو أسۍ کَنٹِنیوٗ وٕلاگ بَناوٕنۍ باقٕے ییٚلہِ تُہُنٛد سَپوٹ آسہِ تہٕ تیٚلہِ چھَنہٕ کٕہٕنۍ تہِ ٹٮ۪نشَن یوٚتَن تانۍ آیِو تُہۍ سَپوٹ کَران تہٕ وۄنۍ کٔرِو ییٚمہِ برونٛہہ کُنَتھ تہِ تِکیٛازِ یوٚتَن تانۍ واتنووُس بہٕ تہٕ وۄنۍ چھُ فرض تۄہہِ بَنان کہِ برونٛہہ کُنَتھ پَکناوُن مےٚ ٲسۍ اوترٕ پٮ۪ٹھ تھٲیمٕتۍ کینٛہہ وٕلاگ بَنٲیِتھ تہٕ تِم ٲسۍ نہٕ اَپلوڈ مےٚ کٔرۍمٕتۍ کِہیٖنۍ اوترٕ پٮ۪ٹھ کٔرۍ پَتہٕ تِمَے وٕلاگ اَپلوڈ یِمَن دۄہَن بہٕ بٮ۪مار اوسُس سٔرجٔری یِمَن دۄہَن ٲس تہٕ اِنشاء اللہ وۄنۍ گژھو ٹھیٖک پوٗرٕ پٲٹھۍ اَکہِ دۄہ تہِ گژھو چَک اَپ کَرنہِ تہِ یُتھُے ٹھیٖک گژھو کَمپٕلیٖٹ تہٕ اَمہِ پَتہٕ لاگو کَنٹِنیوٗ ویٖڈیو بَناوٕنۍ بیٚیہِ چھِ کھوٗج اَسہِ بیٛاکھ اَکھ چَنَل راسِق رشیٖد رِیَکشَنٕز تَمِچ لِنٛک دِمہٕ بہٕ ییٚتٮ۪ن ڈِسکِرٛپشَنَس منٛز تہِ تہٕ سِکریٖنَس پٮ۪ٹھ تہِ تھاوٕ بہٕ تَمیُک سِکریٖن شاٹ تَمہِ چَنلہِ ہُنٛد تَتھ پٮ۪ٹھ آسو أسۍ کَران کٲم تَتھ پٮ۪ٹھ آسو أسۍ صرف رِیَکشَن ویٖڈیو أزکہِ پٮ۪ٹھ دِمو أسۍ رِیَکشَن تہِ ویٖڈیوَن پٮ۪ٹھ تہٕ رِیَکشَن ویٖڈیو آسو أسۍ بَناوان أزکہِ پٮ۪ٹھ تہٕ تِم کھالو تٔتھۍ چَنلہِ پٮ۪ٹھ تہٕ اگر نہٕ تُہۍ وٕنۍ تہِ سۄ چَنَل سَبسکرٛایب کٔرِو کِہیٖنۍ تہٕ چَنَل کٔرِو جلدی جلدی سَبسکرٛایب باقٕے 10K کٔرِو جلدی جلدی تِکیٛازِ 10K چھِ واریاہ زیادٕ شوق 8K سَبسکرٛایبَر گٔے کَمپٕلیٖٹ اَسہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ تہٕ وۄنۍ کٔرِو 10K 10K یَس وۄنۍ چھِنہٕ زیادٕ دوٗر چھُنہٕ کینٛہہ تہٕ باقٕے یہِ چھُ سورُے تۄہہِ تانٮ۪تھ اگر تُہۍ ییٚژھِو تہٕ أکِس دۄن دۄہَن منٛز آسہِ اِنشاء اللہ 10K تہِ گوٚمُت کومٮ۪نٛٹَن منٛز ؤنۍزیو ضٔروٗری کہِ بہٕ کوٗتاہ کَمزور چھُس گوٚمُت ییٚلہِ مےٚ اوترٕ یُس وٕلاگ بَنو یُس مطلب اوترُک وٕلاگ چھُ تَتھ پٮ۪ٹھ کیُتھ چھُس تہٕ آز کیُتھ چھُس مےٚ چھُ باسان بہٕ چھُس گوٚمُت واریاہ زیادٕ کَمزور تُہۍ چھُو مَستَس کیٛاہ حال چھِ گوٚمُت ییٚلہِ بِستَرَس پٮ۪ٹھ چھِ شۄنٛگان مَس چھِ یِتھ کٔنۍ اَسہِ پھُٹمُت یہِ چھُنہٕ وۄنۍ پھیران تہِ کِہیٖنۍ اَتھ چھُ گوٚمُت راتہٕ پٮ۪ٹھ یِتھَے کٔنٮ۪تھ آے تہِ وَنہِ مَس تہِ چھُ زیٹھیومُت اِنشاء اللہ ٹھیٖک گژھو تہٕ کَرو کَٹٲے وَٹٲے مگر کومٮ۪نٛٹَن منٛز ؤنۍزیو ضٔروٗری کہِ بہٕ چھُسا کَمزور گوٚمُت کہِ نہ بہٕ چھُس تیُتھُے یُتھ بہٕ اوترٕ اوسُس گۄڈنِکٮ۪ن دۄہَن یُتھُے بہٕ گَرٕ تَتہِ چھُٹی دِژٕکھ یُس چھُ مےٚ عذاب گوٚمُت تَتہِ چھِ مےٚ اُلٹی آمٕژ پَتہٕ یُتھُے بہٕ گَرٕ ووتُس 3 دۄہَن ٲس مےٚ کَنٹِنیوٗ اُلٹی یِوان فرق ٲس نہٕ گژھان کینٛہہ تیٖژاہ بہٕ کہِ مےٚ کیٛاہ اوس گژھان خۄدایا رَحمیو مےٚ گٔے وَہَم مطلب اَمہِ آیہِ ٲس اُلٹی یِوان بہٕ اوسُس کینٛہہ کھٮ۪وان تہٕ صرف ٲس اُلٹی یِوان باقٕے وۄنۍ کَرو کٲم یہِ وٕلاگ کَرو ییٚتی اٮ۪نٛڈ اَب ہَم آز کہِ وٕلاگ یہِ ہِپ اٮ۪نٛڈ کَرِ کینٛہہ مِلتے نٮ۪کٕسٹ وٕلاگ مےٚ تَب تک کِلیپ سَستہٕ مَستہٕ خُش کھاتے پیٖتے رہو رٮ۪سپ برساتے رہو اور اگر آپ لوگ کوٚر آز کہِ وٕلاگ کِسی بھی ریٖزَن سے پَسنٛد آیا ہوگا تہٕ ویٖڈیو کو لایک شیر اور سَبسکرٛایب ضروٗر کَرنا ٹیک کِیَر باے اللہ حافِظ باے باے اور اپنی دُعا مےٚ یاد رَکھنا